اللهم صل على سيدنا محمد النبي الرحمة۔ محترم سامعین کرام، بزرگو، دوستو اور نوجوانو، السلام علیکم ورحمۃ اللہ وبرکاتہ۔ اللہ رب العزت کُن چھُ بے حد شکر تہٕ احسان، یُس رب کائنات اَسہِ بار بار، بار بار پننِس یتھ معزز بابرکت گرس منٛز چھُ دِوان یِنُک توفیق اور ییٚتہِ چھُ دِوان پانس برونٛہہ کنہِ عبادت کرنُک توفیق، ریاضت کرنُک توفیق، سجدٕ سجود قیام کرنُک توفیق۔ اس لیے اللہ تعالیٰ ہس کُن پزِ اَسہِ بار بار، بار بار شکر کرُن، یُس اللہ تبارک و تعالیٰ اَسہِ پانس برونٛہہ کنہِ چھُ دِوان ہر وقتہٕ جُکنُک توفیق۔ بہرحال، اوترٕ پٮ۪ٹھ اوس اَسہِ چلان، پٔتمہِ ہفتہٕ پٮ۪ٹھ یا پٔتمہِ رٮ۪تہٕ پٮ۪ٹھ وَنو أسۍ، قربٲنی ہٕنٛز فضٲیل، یعنی قربٲنی ہٕنٛز فضٲیل آیہِ بیان کرنہٕ، اور یِتھے کٔنۍ قربٲنی ہٕنٛز وعید، یعنی سزا تہٕ یُس نہٕ قربٲنی کرِ کِہیٖنۍ، تٔمِس متعلق کیٛاہ چھُ آمُت حدیث منٛز وعید۔ اور یِتھے کٔنۍ یہِ تہِ لٔج اَسہِ پَے، یُس قربان کوٚرُکھ، تٔمِس کیٛاہ اوس ناو؟ ذبیح اللہ حضرت اسماعیل علیہ الصلوۃ والسلام۔ مگر تَتھ منٛز اوس تذکرہ یِوان بار بار أکِس شخص سُنٛد، یعنی یُس برگزیدہ بندٕ اوس حضرت ابراہیم خلیل اللہ علیہ الصلوۃ والسلام، یعنی تٔمۍ کۭژاہ قربٲنی دِژ اور تَتھ کُن کوٚر اَسہِ اشارٕ۔ مگر یُس شخص، ییٚمہِ شخصن تیٖژاہ قربٲنی آسہِ دِژمٕژ، یوٚتامَتھ گوٚو سُہ تیار کہِ تٔمِس آو اللہ تبارک و تعالیٰ سُنٛد حُکم، یعنی خواب آوُس کہِ ژٕ کَرُن پَنُن لختِ جگر حضرت اسماعیل علیہ الصلوۃ والسلام ذبح۔ اور تَتھ آزمٲیش منٛز، تَتھ ایگزامس منٛز تہِ گوٚو سُہ کامیاب تہٕ کامران۔ مگر وۄنۍ چھِ أسۍ یہِ، یُس یہِ شخص اوس ابراہیم علیہ الصلوۃ والسلام، أمۍ سُنٛد تھوڑا تعارُف گژھِ آسُن، کیٛازِکہِ اکھ مُسلمان یُس چھُ، یُس کلمہٕ گو آسہِ، لا الہ الا اللہ محمد رسول اللہ صلی اللہ علیہ وسلم، ییٚمۍ پوٚرمُت آسہِ، پتہٕ آسہِ اَتھ پٮ۪ٹھ یقیٖن تھاوان، تٔمِس گژھِ پتہ آسٕنۍ، نہ یِم اللہ تعالیٰ سٕنٛدۍ خاص بندٕ چھِ، پیغمبر انبیاء علیہ الصلوۃ والتسلیم والسلام، تِہُنٛد تعارُف گوٚژھ آسُن تٔمِس۔ یِہٕنٛز ییٖژاہ فضٲیل چھِ۔ یِتھَے کٔنۍ چھِ یِمو انبیاء علیہ الصلوۃ والسلام منٛز حضرت ابراہیم خلیل اللہ علیہ الصلوۃ والسلام، ییٚمۍ سُنٛد بار بار، بار بار پٔتمہِ ہفتہٕ تَمہِ برونٛہہ تہِ تذکرہ آو۔ مگر وۄنۍ گژھِ اَسہِ لگٕنۍ پَے، یہِ شخصیت کُس ٲس، یہِ کِتھ کٔنۍ زاو، یہِ کَتھ گَرَس منٛز زاو، تَمہِ پَتہٕ کیٛاہ روٗد أمۍ زِندگی ہُنٛد احوال۔ اور کِتابَن منٛز چھُ لیٚکھِتھ، یِژھ پھِرِ ابراہیم علیہ الصلوۃ والسلام یَتھ دُنیاہَس منٛز آو، تِژھ پھِرِ ٲس چلان کٔمۍ سٕنٛز حکوٗمت؟ نمروٗد سٕنٛز۔ گۄڈٕ تھاوو أسۍ یاد، ژور شخص چھِ، یِمو پوٗرٕ ورلڈس پٮ۪ٹھ چھِ حکوٗمت کٔرمٕژ یا بادشاہت چھِ۔ تِمو منٛز چھِ زٕ مُسلمان اور زٕ کٲفِر۔ یِم زٕ مُسلمان چھِ، تِمو منٛز چھُ اکھ پیغمبر، اکھ گوٚو حضرت سلیمان علیہ الصلوۃ والسلام۔ سلیمان علیہ الصلوۃ والسلام، سُہ اوس اللہ تبارک و تعالیٰ سُنٛد یُتھ نبی، یُتھ پیغمبر، تٔمۍ کٔر نہٕ صرف اِنساننٕے پٮ۪ٹھ حکوٗمت کِہیٖنۍ یا جِناتنٕے پٮ۪ٹھ کِہیٖنۍ، بلکہِ تٔمۍ کٔر تمامن پٮ۪ٹھ، درندن، چرندن، وغیرہن پٮ۪ٹھ، یعنی تِمن پٮ۪ٹھ تہِ کٔر تٔمۍ یہِ حکوٗمت، یِم اَسہِ برونٛہہ کَنہِ یا اَسہِ نزدیٖک کیٛاہ چھِ، بے زبان، ریَن پٮ۪ٹھ، یِتھَے کٔنۍ سٕہن پٮ۪ٹھ، یِمن نہٕ زبان ٲس کِہیٖنۍ۔ مگر اللہ تبارک و تعالیٰ ہس اوس دیُتمُت یہِ صفت، سُہ اوس تمامن ہُنٛد زبان تہِ سمجھان اور تمامن ہٕنٛز کتھ تہِ سمجھان۔ یہِ اوس سلیمان علیہ الصلوۃ والسلام، ییٚمۍ چھِ پوٗرٕ ورلڈس پٮ۪ٹھ، پوٗرٕ دُنیاہس پٮ۪ٹھ حکوٗمت کٔرمٕژ۔ اور تَمہِ پتہٕ اوس بیٛاکھ، ییٚمِس ناو چھُ مُسلمان ذوالقرنین، یہِ تہِ اوس بوٚڑ بار بادشاہ، أمۍ تہِ چھِ کٔرمٕژ زبردست حکوٗمت۔ اور أمۍ سٕنٛز سوانح چھِ وٕنکیٚنَس بیان کرٕنۍ یَتھ کِہیٖنۍ۔ یِم گٔے زٕ مُسلمان اور زٕ کٲفِر، تِمو منٛز چھُ اکھ گوٚو نمروٗد، بیٛاکھ چھُ نصران۔ بہرحال، اَسہِ چھُ وٕنکیٚنَس یُس نمروٗد، تٔتھی درمیانس منٛز، تٔتھی دورس منٛز آو کُس؟ حضرت ابراہیم علیہ الصلوۃ والسلام یَتھ دُنیاہس منٛز۔ اوٚنُکھ یَتھ دُنیاہس منٛز تشریٖف۔ واقعہ چھُ یِتھ کٔنۍ کہِ نمروٗد یُس چھُ آسان، یہِ چھُ آسان تختۂ شاہس پٮ۪ٹھ۔ اَکہِ دۄہ آسان بِہِتھ، یُس شاہی تختہٕ چھُ آسان، تٔتھی پٮ۪ٹھ آسان یہِ بِہِتھ۔ اور أمِس أنٛدۍ أنٛدۍ آسان تمام پنٕنۍ فوج، پنٕنۍ گارڈ، پُلسہٕ وٲلۍ، یِتھَے کٔنۍ خٲدِم آسان أمِس برونٛہہ۔ ہر اکھ آسان پنٕنۍ راے دِوان۔ اَتہِ وٕچھان یہِ، یِمن وَنان چھِ نجومی، یِمن وَنان چھِ کاہن، یعنی یِم أمِس وَنو أسۍ خوابٕکۍ تعبیٖر یا وَنو أسۍ غیبُک علم ٲسۍ دِوان، تَمیُک اطلاع ٲسۍ دِوان۔ ابراہیم، یُس نمروٗد چھُ، یہِ تِمن وٕچھان، تِم آسان پریشان حال، تِم آسان اُداس زبردست، بلکہِ گردن آسان بۄن تھٲیِتھ۔ نمروٗد ییٚلہِ یِمن کُن وٕچھان، یِمن دَپان، ضروٗری خٲرٕے چھا، تُہۍ کیٛازِ حظ اداس؟ تُہۍ کیٛازِ اُداس؟ تُہۍ کیٛازِ پریشان حال؟ تۄہہِ کیٛاہ یِم گردن بۄن تھٲوِتھ؟ یِم چھِ حظ دِوان جواب یِم کاہِن۔ دَپان چھِ، اے بادشاہ سلامت، آز وٕچھ اَسہِ آسمانس پٮ۪ٹھ عجیٖب و غریٖب تارُک۔ سُہ تارُک اوس زبردست چمکان، ژۄپٲرۍ اوس سُہ مشرقٕچ چمکان۔ اور اَمہِ برونٛہہ چھُنہٕ زانٛہہ وٕچھمُت اَسہِ تیُتھ تارُک چمکان کِتھ کٔنۍ۔ وۄنۍ چھُ ضروٗری نمروٗد وَنہِ یِمن اَمِچ حقیٖقت کیٛاہ چھِ۔ نمروٗد لوٚگُکھ وۄنۍ وَننہِ، مےٚ ؤنِو تَمہِ تارکٕچ حقیٖقت کیٛاہ چھِ؟ یہِ تارُک کیٛاہ اوس؟ تِم ٲسۍ بہرحال نجوٗمی، تِم ٲسۍ کاہِن۔ تِمو ووٚن، آز تَمِچ حقیٖقت چھِ یہِ، یہِ دُنیاہَس منٛز چھُ اکھ اِنسان یِنہٕ وول، اکھ بچہٕ یِنہٕ وول، یُس چون سخت دُشمن آسہِ، یُس چون زبردست دُشمن آسہِ۔ نمروٗدن ییٚلہِ یہِ بوٗز، دوٚپُن، اچھا، سُہ بچہٕ کر یِیہِ؟ دوٚپُکھ، ترٛٮ۪ن دۄہن تہٕ ترٛٮ۪ن رٲژن اندر اندر چھُ یِنہٕ وول۔ یعنی یُس مول چھُ، تٔمۍ سٕنٛز کمرٕ پٮ۪ٹھ صلب، یتھ ونان چھِ أسۍ عام لفظن منٛز، کیٛاہ چھِ ونان أسۍ، مردان۔ یعنی سُہ کرِ پننہِ خاندارنہِ سۭتۍ ہمبستی۔ اور سُہ بچہِ تتہِ تٔمۍ سُنٛد حمل یہِ ٹھہرنہٕ۔ ییٚلہِ نمروٗدن یہِ بوٗز، أمۍ کوٚر أتی آرڈر، أمۍ کوٚر اعلان، دوٚپُن، اچھا، اَتھ کیٛاہ چھُ؟ تہٕ یِم تہِ خاتوٗن چھِ، یِمن خانٛدر چھِ کٔرِتھ، تِم تمام تھٲیِکھ خانٛدارن الگ الگ، یعنی جُدا کٔرِتھ تِم خانٛدارن نِش۔ بہرحال، وقتُک بادشاہ اوس، یِمو تہِ زنیو بوٗز، یِمو تہِ خاتوٗنو یہِ اعلان بوٗز، یِمن نِش ووت، یِم اَتہِ باقی أمۍ سٕنٛدۍ پونٛسہٕ وٲلۍ ٲسۍ، تِمو تہِ کوٚر یہِ آرڈر۔ بلکہِ ہر اکھ خاندارِنۍ، ہر اکھ مُسترات کٔرِتھ خاندارس نِش الگ، تاکہِ یہِ گٔژھ نہٕ أمِس نِش شۄنٛگہِ کِہیٖنۍ۔ ییٚلہِ بہرحال کینٛہہ ٹایمہ گژھان، نمروٗد یِمن بیٚیہِ کران آلو، تِمن کران یِمن پونٛسہٕ والٮ۪ن آلو، پننٮ۪ن یِمن نجوٗمین۔ اَمہِ برٛونٛہہ یِتھ کٔنۍ گژھان، نمروٗدس چھُ آسان اکھ خاص نفر، خاص جانشین، سُہ آسان ہر وقت نمروٗدس سۭتۍ سۭتۍ۔ یِژھ پھِرِ نمروٗد شۄنٛگان، تِژھ پھِرِ تہِ آسان تٔمِس پوٗرٕ راتس سُہ حفاظت کران، یعنی کھڑا آسان۔ تٔمِس کیٛاہ ڈیوٹی چھِ آسان؟ تٔمِس چھِ آسان ڈیوٹی یہِ، أکِس اَتھس منٛز تٔمِس آسان تلوار، بیٚکِس اَتھس منٛز تٔمِس یہِ آسان شمع۔ تٔمِس چھِ وَنان تارک۔ تٔمِس شخصس کیٛاہ چھُ ناو؟ تارک۔ تٔمۍ سٕنٛز ڈیوٹی چھِ آسان یہِ، سُہ چھُ آسان پوٗرٕ راتس نمروٗدس حفاظتس، أمِس ما گژھِ کینٛہہ اورٕ یورٕ، أمِس ما کرِ کانٛہہ حملہٕ۔ تَوَے چھِ آسان تٔمِس یہِ ڈیوٹی، تٔمِس چھِ آسان أکِس اَتھس کٮ۪تھ تلوار، بیٚکِس اَتھس کٮ۪تھ شمع آسان۔ اور ہورٕ تہِ آرڈر چھِ نیران، یِم تہِ خاتوٗن چھِ، تِم روزن تمام پنٕنۍ پنٕنۍ خاندار نِش الگ، یعنی جُدا، تاکہِ ہم بستری گژھِ نہٕ گژھٕنۍ کِہیٖنۍ۔ اور أتھی درمیان یُس تارکس خانداری چھِ آسان، سۄ چھِ آسان گرِ۔ یُس یہِ شخص چھُ آسان تارک، یتھ رٲژ منٛز یہِ کھڑا چھُ آسان، أمِس اللہ تعالیٰ سٕنٛدِ طرفہٕ کیٛاہ خٲہِشات چھِ، یعنی بہٕ شۄنٛگا خانداری نِش۔ اور یُس تارکس خانداری چھِ آسان، تٔمِس تہِ وۄنۍ خٲہِشات یِوان، بہٕ شۄنٛگا پننِس خاندارس نِش، یعنی سُہ گژھِ مےٚ سۭتۍ ہم بستری کرٕنۍ۔ بہرحال، واقعہ چھُ یتھ کٔنۍ گژھان پتہٕ، یُس أمۍ سٕنٛز خانداری آسان، سۄ یِوان گرِ پتہٕ کوٚت؟ شاہی محل، یُس أمِس نمروٗد سُنٛد بوٚڑ بار محل خانہٕ چھُ آسان۔ ییٚلہِ سُہ اور واتان، اللہ تعالیٰ چھُ آسان یور پیغمبر اَنُن، تٔمِس چھُ آسان یہِ شرک کفر وغیرہ ختم کرُن۔ ییٚلہِ أمۍ سٕنٛز خانداری اور واتان، اَتہِ آسان تمام غفلتس منٛز، تمامن آسان نِندٕر کھٔژمٕژ، راتھ ٲسۍ یِوان۔ ییٚلہِ وٕچھِ سُہ تمام چھِ غفلتس منٛز، تمامن چھِ نِندٕر زبردست، تٔمِس یِوان اَتہِ اصل آے۔ اور بہرحال سُہ اژان اتھ محل خانس منٛز۔ وۄنۍ تٔمِس پٮ۪وان اَتہِ پننِس خاندارس پٮ۪ٹھ نظر۔ تٔمۍ سُنٛد خاندار، تٔمِس کیٛاہ ڈیوٹی چھِ آسان؟ سُہ چھُ آسان کھڑا، تٔمِس چھِ آسان تلوار اَتھس کٮ۪تھ، أکِس اَتھس خٲطرٕ تلوار، بیٚکِس اَتھس خٲطرٕ آسان تٔمِس شمع۔ ییٚلہِ أمِس نظر پٮ۪وان، أمۍ سٕنٛز خاندارِ یِوان دورہ دورہ۔ اور یہِ گژھان پننِس خاندارس برونٛہہ کَنہِ کھڑا۔ خاندارس تہِ چھِ آسان یِہوٚے خواہش، سُہ تہِ اوس یژھان میٛٲنۍ خانداری گژھِ ہے کُنہِ پٲٹھۍ یور یِنۍ۔ بہرحال خانداری وٲژ أمِس اور پانے۔ اَمہِ پتہٕ چھِ وٕچھ یِمن ہم بستری کرٕنۍ، خٲہِشات ٲس۔ تارکن دوٚپ، میٲنۍ دۄنوَے اَتھٕ چھِ وٕنکیٚنَس بنٛد، بہٕ کِتھ کٔنۍ کرٕ؟ ہو سکتا ہے اگر مےٚ یہِ شمع کوٚر ژھٮ۪تھ، یا بہٕ پیوٚس پتھر، بادشاہ سلامت، یہِ ما گژھِ کُنہِ پٲٹھۍ ہُشار، مےٚ ژھٕنہِ مٲرتھٕے پتہٕ۔ اللہ تعالیٰ سٕنٛدِ طرفہٕ اَتہِ گژھان پٔری گژھان، اَتہِ اچانک گژھان کھڑا۔ اللہ تعالیٰ سٕنٛدِ طرفہٕ اَتہِ گژھان پٔری اچانک کھڑا أمۍ سٕنٛزِ جایہِ۔ اور پٔری کران أمۍ سٕنٛز ڈیوٹی دِوان، یہِ تارکہٕ سٕنٛز ڈیوٹی۔ یعنی یہِ اَتھٕ أکِس اَتھَس خٲطرٕ تھاوان تلوار، بیٚکِس اَتھَس خٲطرٕ شمع۔ اَمہِ پتہٕ تار پننہِ خاندارنہِ سۭتۍ ہم بستری سپدان۔ کیٛاہ گژھِ؟ اَتہِ کیٛاہ اوس یِمو تھوٚومُت اَتھ؟ یِمو اوس تھوٚومُت، ییٚلہِ تہِ خاندارنہِ چھِ یِوان، خاندر چھُ کوٚرمُت۔ مہربٲنی کٔرِتھ، صف چھِنہٕ حظ برابر اکھ اکھ ترٛٲیِتھ، اَمے حساب بِہِو۔ یِتھ کٔنۍ یہِ ہسا چھِنہٕ حظ صف، اَمے حساب بِہِو، باقٕے پتہٕ چھُ بِستر تہِ ترٛٲیِتھ، یَتھ چھُ گژھان جنگل۔ وَنُک مطلب چھُ منٛزٕ تھٲیِو گیپ حظ، یِتھ کٔنۍ أکیٛاہ برٛونٛہِمِس صفس چھُ۔ گیپ، باقٕے چھُ گژھان ہیوٚر۔ بہرحال یِم بٲژ مُلاقات کران، ہم بستری گژھان۔ اَمہِ پتہٕ دَپان یہِ تارک، یہِ دَپان پننہِ خاندارنہِ، یُس یہِ راز چھُ اَسہِ درمیان، یہِ گوٚژھ نہٕ اَسہِ ورٲے کٲنٛسہِ لَگُن پتہ کینٛہہ۔ کیٛازِ اگر یہِ لٔج پَے، خاص طور بادشاہس، تیٚلہِ ژٕ تہِ ختم تہٕ بہٕ تہِ ختم۔ کیٛازِ تٔمۍ چھُ آرڈرٕے کوٚرمُت یورے، بٲژ زٕ گژھن یَتھ منٛز مُلاقات کَرٕنۍ کِہیٖنۍ۔ کیٛازِ خوابٕے اوس تیُتھ۔ بہرحال، یہِ تھاوان خاندارنہِ ؤنِتھ، ژٕ نیر ژٕ ژھۄپہٕ کٔرِتھ۔ نہ گژھِ چانہِ یِنٕچ پتہ لگٕنۍ کٲنٛسہِ، نہ چانہِ گژھنٕچ۔ أمۍ سٕنٛز خاندارنہِ نیران۔ اور أتھی راتھ ییٚلہِ یہِ رار گژھان ختم، بادشاہ سلامت کیٛاہ کران یہِ نمروٗد؟ یہِ صُبحٲے گژھان تختہٕ، گۄڈٕ وٕچھان یہِ کٔمِس؟ تارکس۔ ییٚلہِ یہِ صُبحٲے وٕچھان، یہِ ترٛاوان أمۍ سٕنٛدِس ڈٮ۪کس کُن نظر، پیشٲنی کُن، أمۍ سُنٛد ڈٮ۪کہٕ آسان عجیٖب و غریٖب چمکان۔ کیٛازِ أمِس چھُ آسان اللہ تعالیٰ ہس کیٛاہ دیُتمُت؟ اللہ تعالیٰ ہس آسان أمِس پیغمبر اولاد عطا کوٚرمُت۔ یہِ نمروٗد وَنان أمِس، "ہے تارک، ژٕ وَن مےٚ، یُس ژےٚ یہِ ڈٮ۪کہٕ چھُے چمکان، ژےٚ چھُے یہِ عجیٖب و غریٖب چمکان، اَمہِ برٛونٛہہ چھُنہٕ مےٚ زانٛہہ وُچھمُت۔" بہرحال، تارکس تہِ ٲس نہٕ پتہ کِہیٖنۍ، تٔمۍ ووٚنُس، "مےٚ چھَنہٕ پتہ وتہ کِہیٖنۍ۔" یہِ بادشاہ سلامت گژھان، یہِ بیٚہوان پننِس تختس پٮ۪ٹھ۔ اور اَمہِ پتہٕ کران یہِ یِمن نجوٗمین آلو کرناوان، یِمن کاہن۔ دَپان چھُکھ، "ؤنِو سا مےٚ پننہِ پننہِ علمہٕ اعتبار، یُس تۄہہِ مےٚ یہِ خواب ووٚن، سُہ بچہِ ما آو؟" تۄہہِ دوٚپوُ، یَتھ دُنیاہَس منٛز چھُ بچہِ یِنہٕ وول، ترٛٮ۪ن رٲژن منٛز تہٕ ترٛٮ۪ن دۄہَن منٛز سُہ بچہِ ما آو؟ اَتہِ کاہنو دوٚپ، آ، سُہ بچہِ چھُ آمُت۔ تٔمۍ سُنٛد سلب چھُ گوٚمُت، حمل چھُ ٹھٔہریومُت۔ اور وۄنۍ بادشاہن بوٗز، أمِس گوٚو بیٚیہِ ٹینشن زبردست۔ یہِ چھُ کیٛاہ کران، کَتھ سۭتۍ میچ کران؟ حضرت موسیٰ علیہ السلام سٕنٛدِس واقعس سۭتۍ۔ اور أمِس گٔے ٹینشن زبردست۔ وۄنۍ کوٚر أمۍ بیٛاکھ آرڈر، ییٚمۍ نمروٗدن۔ دوٚپُن، یِم تہِ حاملہ خاتوٗن چھِ، یِم تہِ حاملہ زَنہِ چھِ، تِمو منٛز ییٚمِس تہِ لٔڑکہٕ زٮ۪وِ، تِم تمام لٔڑکہٕ قتل کرٕنۍ۔ کوٚر أمۍ یہِ آرڈر۔ بہرحال، یی گوٚو تہِ پتہٕ۔ اور ہُہ اوس اللہ تبارک و تعالیٰ ہس یہِ دُنیاہس منٛز اَنُن پنُن خلیل حضرت ابراہیم علیہ الصلوۃ والسلام، تٔمِس ٲس تٔمۍ سٕنٛز حفاظت پانے کرٕنۍ۔ بہرحال، یہِ چھِ تارکٕنۍ خاندارنۍ، أمِس تہِ ٹینشن گژھان، أمِس تہِ چھُ آسان حملہٕ آمُت ٹھہراونہٕ، أمِس ٹینشن گژھان زبردست۔ یہِ تہِ سونٛچان تذبذُبس، یہِ گوٚو آسان أسۍ تذبذُبس، بہٕ کیٛاہ کرٕ؟ اگر حمل لٔج پاے، أمِس ہا چھُ حمل، تِم تھاوَن مےٚ نظر۔ أمِس ترٛاوان اللہ تعالیٰ یہِ دٮ۪ماغس منٛز، دَپان چھُس، فلٲنی جایہِ چھِ اکھ غار، ژٕ آس تٔتھی منٛز۔ یہِ خاتوٗن وَسان، یہِ گژھان تَتھ غارَس منٛز۔ ییٚلہِ یہِ تور گژھان، یہِ گژھان تٔتی ابراہیم علیہ الصلوۃ والسلام یہِ دُنیاہَس منٛز تشریٖف اَنان۔ تٔتی گژھان یہِ خلاص ابراہیم علیہ الصلوۃ والسلام یہِ دُنیاہَس منٛز تشریٖف اَنان۔ ییٚلہِ ابراہیم علیہ الصلوۃ والسلام یہِ خوٗبصوٗرت بچہِ دُنیاہَس منٛز تشریٖف چھُ اَنان، أمۍ سٕنٛز ماجہِ گژھان زبردست پریشٲنی۔ بیٚیہِ گژھان أمِس ٹینشن۔ دوٚپُس، ہو سکتا اگر حمل لٔج پاے ظٲلِم بادشاہس نمروٗدس یا تٔمۍ سٕنٛدٮ۪ن چیلن، تِم مارن مےٚ ییٚمِس بچس۔ اور أمۍ سٕنٛز یہِ موج چھےٚ کران، یہِ ترٛاوان أمِس أتھی اَتھ غارس منٛز، یہِ نیران پنُن گرٕ۔ یہِ دَپان، ہو سکتا ہے اگر تِم میون گرٕ آے، تِم دَپن، یہِ کوٚت گٔے یہِ خاتوٗن؟ تِم ژھانڈن مےٚ۔ اس لیے یہِ ترٛاوان أمِس بچس أتی، یہِ گژھان پنُن گرٕ۔ اور ہورٕ سوزان اللہ تبارک و تعالیٰ حضرت ابراہیم، یُس یہِ لۄکُٹ بچہِ چھُ آسان، حضرت جبرائیل علیہ الصلوۃ والسلام۔ بہرحال لۄکُٹ بچہِ چھُ، أمِس چھُ آسان دۄد تہِ چیوٚن، أمِس لگہِ بۄچھِ تہِ۔ حضرت جبرائیل علیہ الصلوۃ والسلام تُلان اکھ أنٛگٕج، ترٛاوان أمۍ سٕنٛدِس ٲسَس منٛز، اَتہِ نیران اللہ تعالیٰ سٕنٛدِ حُکمہٕ سۭتۍ اَتھ دۄد۔ حضرت ابراہیم علیہ الصلوۃ والسلام تٔمۍ سُنٛد دۄد چٮ۪وان، جبرائیل علیہ الصلوۃ والسلام أنٛگجہِ منٛز دۄد نیران۔ اور بیٛاکھ أنٛگٕج چھُس ترٛاوان، تَتھ نیران ماچھ، یعنی شہد۔ ابراہیم علیہ الصلوۃ والسلام أتھی پٮ۪ٹھ زِندگی گُزاران۔ ییٖتِس کالس ہُہ ابراہیم علیہ الصلوۃ والسلام موج سۄ یِوان تہٕ گژھان، یِوان گژھان ہفتہٕ پتہٕ۔ اور تٔمِس تہِ لگان پَے، سُہ تہِ گژھان تعجبس منٛز، میون بچہٕ چھُ دۄہ کھۄتہٕ دۄہ اصل گژھان، صحت کران، أمِس چھُنہٕ کانٛہہ تہِ ٹینشن، بیٚیہِ چھُنہٕ یہِ کھٮ۪وان، یہِ چھُنہٕ آسان وٕچھان جبریل علیہ السلام پننیو أچھو کِہیٖنۍ۔ بہرحال، یِتھَے کٔنۍ روزان، یِوان گژھان، یِوان گژھان۔ ییٖتِس کالس ابراہیم علیہ الصلوۃ والسلام تھوڑا بوٚڑ چھُ گژھان، یعنی 7 رٮ۪تن ہُنٛد چھُ یہِ گژھان۔ ابراہیم علیہ السلام، یُس أمِس موج یِوان اور، اللہ تعالیٰ دِوان حضرت ابراہیم علیہ الصلوۃ والسلام زبان۔ حضرت ابراہیم علیہ الصلوۃ والسلام پننہِ ماجہِ کران سوال، یا امی من ربک؟ اے امی جان، ژٕ وَن چون رب کُس چھُ؟ سون چون پالن ہار کُس چھُ؟ ژےٚ کُس چھُے کھیٛاناوان تہٕ چاناوان؟ اَتہِ پٮ۪ٹھ گژھان توحیٖد شروٗع، اَتہِ پٮ۪ٹھ گژھان دعوت شروٗع۔ کَتہِ؟ غارٕ سٕنٛدِس۔ یُس أمۍ سٕنٛز موج چھِ آسان، یہِ چھَنہٕ آسان مُسلمان کِہیٖنۍ۔ اور یہِ وَنان أمِس، چون میون رۄب چھُ کُس؟ تارک، یُس میون خاندار چھُ۔ ابراہیم علیہ الصلوۃ والسلام چھُس وَسان، دَپان چھُس، اچھا، تارکہٕ سُنٛد رۄب کُس چھُ؟ دَپان چھُس، نمروٗد، یُس وقتُک بادشاہ چھُ، سُے چھُ تٔمِس کھیوٚن چیوٚن دِوان، تٔتھی پٮ۪ٹھ چھِ أسۍ زندگی گُزاران۔ اَمہِ پَتہٕ ابراہیم علیہ الصلوۃ والسلام ترٛیٚیِم سوال کران، دَپان چھُس، ژٕ وَن مےٚ، نمروٗد سُنٛد رۄب کُس چھُ؟ نمروٗد سُنٛد پالن ہار کُس چھُ؟ موج اَتہِ، یہِ کیٛاہ وَنٮ۪س؟ أمِس گژھان بالکل زبان بنٛد، یہِ گژھان ہکا بکا۔ ییٚلہِ یہِ بوزان یہِ، موج أمۍ سٕنٛز بیٚیہِ نیران واپس کوٚت؟ پَنُن گرٕ۔ تَتہِ أمِس پَنُن خاندار سَمکھان۔ دَپان چھِ یَتھ وَنان، یُس اللہ تعالیٰ، یُس اَسہِ بَچہٕ زاو، سُہ چھُ اَسہِ عجیٖب و غریٖب سوال کران۔ ژٕ مےٚ وَنان، وَن سا چون، یُس چون خاندار چھُ، تٔمۍ سُنٛد پالن ہار کُس چھُ؟ یُس تٔمۍ سُنٛد چھُ، تٔمِس کُس چھُ پالن ہار؟ مےٚ ووٚن تٔمِس، مگر ٲخٕر کار بہٕ گٔیَس زبان زد، میٛٲنۍ زبان ہیٚکہِ نہٕ برٛونٛہہ کُن پٔکِتھ کِہیٖنۍ۔ یُس تارک آسان، یہِ دَپان أمِس، اَمیُک مطلب یُس یہِ بَچہٕ زاو، یُس نمروٗد اوس یَژھان یِم تہِ بَچہٕ زاوُن، تٔمۍ سٕنٛدۍ تمام قتل کٔرِتھ۔ یِتھَے کٔنۍ تَتھ منٛز اوس یہِ بَچہٕ۔ اَمیُک مطلب، یہِ بَچہٕ چھُنہٕ عام کِہیٖنۍ، یہِ چھُ نمروٗد سُنٛد بوٚڑ بار دُشمن۔ اَتھ منٛز چھُنہٕ کٕہٕنۍ تہِ شک۔ بہرحال، اَمہِ پَتہٕ کیٛاہ گژھان؟ اَمہِ پَتہٕ ابراہیم علیہ الصلوۃ والسلام أتھی رٲژ منٛز نٮ۪بر نیران۔ أمِس چھُ آسان وۄنۍ پَنُن رۄب تلاش کَرُن، أمِس چھُ آسان پَنُن مٲلِک تلاش کَرُن، کیٛازِ أمۍ وَنے پنٛنہِ ماجہِ، مےٚ وَن تہٕ چون رۄب کُس چھُ؟ أمِس آسہِ سُہ وَنی۔ مگر ییٚلہِ تٔمۍ دوٚپنَس، نہ، یِتھ کٔنۍ چھُ فلٲنۍ اِنسان، فلٲنۍ اِنسان۔ اور ابراہیم علیہ الصلوۃ والسلام نٮ۪بر نیران، اَتہِ پٮ۪وان أمِس تارکُک کُن نظر، اَتہِ آسان بوٚڑ بار تارک۔ ابراہیم علیہ الصلوۃ والسلام دَپان، ہوٚس نہ، یِہوٚے گژھِ آسُن۔ یَتھ قرآن چھُ وَنان، فلما جن علیہ اللیل رأى کوکبا قال هذا ربی فلما افل قال لا احب الآفلین۔ ابراہیم علیہ الصلوۃ والسلام دَپان، یُس یہِ تارُک چھُ، یِہوٚے گژھِ آسُن میون رۄب۔ مگر کینٛہہ ٹایما گژھان یہِ تارُک تہٕ غٲب گژھان۔ اَتہِ دَپان ابراہیم علیہ الصلوۃ والسلام، قال لا احب الآفلین۔ یہِ ہیٚکہِ نہٕ میون رۄب ٲسِتھ کِہیٖنۍ یُس غٲب گژھِ۔ بہٕ چھُس نہٕ ہٮ۪کان أمِس سۭتۍ محبت تھٲوِتھ کِہیٖنۍ۔ کیٛازِ یُس رۄب آسہِ، سُہ ہیٚکہِ ہمیشہ پٮ۪ٹھ چھُ ہمیشہ روزِ۔ اور اَمہِ پَتہٕ کیٛاہ گژھان؟ اَمہِ پَتہٕ گژھان بیٚیہِ ٹایما، فلما رأى القمر بازغا قال هذا ربی۔ اَمہِ پَتہٕ وٕچھان ابراہیم علیہ الصلوۃ والسلام گوٚو زوٗنہِ کُن، یُس جسمہٕ اعتبار تارکہٕ کھۄتہٕ بوٚڑ چھُ آسان، یُس چمکان چھُ آسان۔ ابراہیم علیہ الصلوۃ والسلام پننِس دِلس منٛز وَنان، دَپان، نہ، اگر نہٕ تارُک، یہِ زوٗن گٔژھ آسٕنۍ میٲنۍ رۄب، کیٛازِ یہِ چھُ ہُمہِ کھۄتہٕ بوٚڑ، بیٚیہِ چھُ یہِ چمکان۔ اور یِتھَے کٔنۍ پیوٗنٛتھ کھنٛڈ گژھان، یہِ تہِ گژھان غٲب۔ اَتہِ نیران وۄنۍ دۄہ یِوان۔ ابراہیم علیہ الصلوۃ والسلام دَپان، فلما أفل قال لئن لم يهدني ربي لأكونن من القوم الضالين۔ اور ییٚلہِ پَتہٕ دۄہ یِوان صُبحَس، اَتہِ کیٛاہ سا آفتابَس کُن، بیٚیہِ آسان دُنیا آسان چمکیومُت، آسمانَس کُن نظر ترٛاوان، اَتہِ وٕچھ آفتاب۔ فلما رأى الشمس بازغة قال هذا ربي هذا أكبر۔ ابراہیم علیہ الصلوۃ والسلام دَپان، نہ، یہِ گژھِ میون رۄب آسُن۔ اگر میون رۄب آسہِ، سُہ آسہِ یِہوٚے، کیٛازِ یہِ چھُ اَکھ بوٚڑ، بیٚیہِ چھُ یہِ چمکان تہٕ أمۍ چھُ پوٗرٕ دُنیا مغلوب کوٚرمُت پانَس اَندَر۔ یوٗت گژھان، ییٚلہِ دۄہ کمپلیٖٹ گژھان، دۄہ ختم گژھان، یہِ تہِ گژھان غروب۔ ابراہیم علیہ الصلوۃ والسلام دَپان، نہ، یہِ تہِ ہیٚکہِ نہٕ میون رۄب ٲسِتھ کِہیٖنۍ۔ اَمہِ پَتہٕ کیٛاہ چھُ ابراہیم علیہ الصلوۃ والسلام پَران؟ إني وجهت وجهي للذي فطر السماوات والأرض حنيفا وما أنا من المشركين۔ یُس أسۍ نمازِ خٲطرٕ تہِ چھِ نیت پَران، یِتھ کٔنۍ قربٲنی ٲسۍ کران، ییٚمِس قربٲنی ٲسۍ کران، سُہ تہِ پَران یِہوٚے نیت۔ اس لیے اگر توے چھِ یَتھ علماء کرام وَنان، اگر نہٕ اللہ تبارک و تعالیٰ ہن دُنیاہَس منٛز کٕہٕنۍ تہِ پیغمبر آسہِ سوٗزمُت کِہیٖنۍ، یا کٕہٕنۍ تہِ آسمٲنی کِتاب، تَمہِ پَتہٕ ییٚلہِ قیامت یِیہِ، روزِ محشر کہِ دۄہ، یُس پھر لوٗکھ گژھان کھڑا، تِم وَنان اللہ تعالیٰ ضروٗری، ییٚلہِ تِمَن اللہ تعالیٰ جہنمس منٛز ترٛایہِ، تِم کَران اللہ تعالیٰ ضروٗری یہِ کوسچن۔ ژٕ وَن حض اَسہِ، ییٚلہِ نہٕ دُنیاہَس منٛز اَسہِ نِش آوٕے نہٕ کانٛہہ، نہ آو کانٛہہ نبی، نہ آیہِ کانٛہہ آسمٲنی کِتاب، أسۍ کٔمِس پٮ۪ٹھ اَنان ایٖمان؟ اَسہِ کُس کَرِ رہبری؟ اللہ تعالیٰ کَرِ کٔمِس کھڑا؟ حضرت ابراہیم علیہ الصلوۃ والسلام، یعنی خلیل اللہ۔ أمِس وٕچھِو میون خلیل اللہ، یُس میٲنِس دُنیاہَس منٛز آو، اس وقت نہ کوئی پیغمبر تھا، نہ کوئی آسمانی کتاب موجود تھی۔ تٔمۍ کوٚر تلاش، تٔمِس آیہِ حقیٖقت نہ، تٔمۍ ووٚن گۄڈٕنیتھٕے میون رۄب چھُ تارُک، تٔمۍ پتہٕ ووٚنُن زوٗن، تٔمۍ پتہٕ ووٚنُن آفتاب، مگر حقیٖقت ٲخٕر کار تٔمِس لٔج حقیٖقت پَے، نہ، نہ چھُ ہُہ میون رۄب، نہ چھُ یہِ میون رۄب۔ میون رۄب چھُ سُہ یُس یِمن تہِ پٲدٕ کرن وول چھُ، مےٚ تہِ پٲدٕ کرن وول چھُ۔ اللہ تعالیٰ دِیِن زیادٕ بوزنہٕ کھۄتہٕ عمل کرنُک توفیٖق۔ انشاءاللہ پکو برونٛہہ دوٚیمِس بیٚکِس جمعس پکناوو موضوع برونٛہہ، اور اللہ تعالیٰ دِیِن زیادٕ بوزنہٕ کھۄتہٕ عمل کرنُک توفیٖق۔ وآخر دعوانا أن الحمد لله۔